rabbil alamin wal aqibatu lil muttaqin was salatu was salam ala ashrafil anbiya'i wal mursalin nabiyyina muhammad sallallahu alayhi wa ala alihi wa ashabihi wa azwajihi wa zurriyatihi wa ahli baytihi wa baraka wa sallama tasliman kathiran kathira amma ba'd rabbi ishrah li sadri wa yassir li amri wahlul 'uqdatam min lisani yafqahu qawli اللهم أرنا الحق حقا وارزقنا اتباعه وأرنا الباطل باطلا وارزقنا اجتنابه آمين يا رب العالمين فقہ اندر چیز پران کتاب المناسک یا کتاب الحج والعمرہ اور اتمس پورا اس بات کن وَإِنْ أَعْجَزَهُ كِبَرٌ کہ اگر کنس انسانس آجز کرے بجر او مرضون یا کان تکلیف کان دود لا یرجا برعوہو یمی دادیو تف متعلق آس امید کہ سہ گھس ٹھیک لزمہ تمس پہ لازم آئی یوکیما کہ سہ کر پنہ بدل نائب کھانا کھڑا من یحج و یعتمر عنہ کہ اس حج یا عمرہ کر تم سن بدل من حیث وجب و یجزی عنہ اور بیئی کر سہ نائبس تت پہ کھڑا یت پہ تمس پہ حج واجب گومت چھو اور ات مز پور اس پھ کن کہ یہ مشقت کنس انسانس پہ کہ تمس ون تک پہ سوزن سہ یت پہ واجب گومت و ان اوفیہ بادل احرام اور اگر ون عافیت میلے یعنی احرام لاگن پتہ اگر اس یم سن بدل حج یا عمرہ کر خاص کر حج کر اگر تمس شفا میلو اور تر متعلق تہ وون اس کہ اگر تم احرام وغیرہ اس لوگمت تر مجھ اہل علم یہ بیان کران کہ تیل کر سہ حج کی ہم کر پن یہ تمس حکم و شریعتن دیتمت پنہ استطاعت مطابق تم اس مکمل کورمت اور بی پریو و یشترطو لوجوبہ علی المرأۃ کہ شرط چھو حج کی واجب آسنک اکس زن پہ وجود محرمہا ام سندس محرم سن وجود تہ یعنی یل محرم آسہ اور یہ اس کی حنابلہ اور احنافن ہند مسلک چھ یہ تم بیان کران اور معاصر علماء اندر شیخ بن باز شیخ صالح عثیمین رحمہ اللہ صاحب تہند مسلک یہ کہ واجب چھ زانہ خاطر محرم آسن حج واجب گھنہ خاطر اگر نہ محرم چھ کہین امس پہ حج تہ واجب اور ات مز پہ اس تفصیل پھ کن عدلہ کہ دونونی ہند اس اختلاف علماء کرامن ہند کی ونان نسا واجب چھ محرم سن آسن چھ حج واجب کران اور کی ونان نسا حج چھ واجب گھان پت چھ محرم سن آسن چھ امک ادا کرنے خاطر واجب اور تر مز وون اس کہ تر مز کیا چینجز چھ پت گھان کہ اگر ہو زانہ موی تم سند ترقہ مزی نا تلن کہین کیاز کہ تمس پہ حج واجب گومت گوڈنیک یم نانانی یم ونان کہ محرم ہسا چھ واجب حج واجب گھن اور ہمس پہ گھس نا سہ ام پتہ چھ ون محرم گو کیا پتہ چھ مصنف بیان کران دپان وہ وا زوجہا سہ گو اکس زانہ ہند خاندار او یا من تحرم علیہ علی التعبید اس تمس پہ حرام آسہ علی التعبید عبدی یعنی عبدی محرم یت ونان بنسب چاہے نصب ذریعہ او سبب مباح یا جائز سبب کے ذریعہ ون گوڈنیک اس زوج چھ دپان المحرم زوجہا یعنی ساروی کھت محرم اس آسان سہ چھ پن خاندار اور سہ گو دپان آئی من عقد علیہا یمس سیت کنس عقد یی کرنا ان نکاح نکوح عقد عقدن صحیحن اور سہ گژھہ آسن صحیح عقد سہ گژھہ نہ آسن فاسد کہین و علم یحصل البطء ولا الخلفۃ اگر نہ حاصل گژھہ وطء ولا الخلفۃ ولا خلوۃ یعنی یم گژھن نہ قریب کہین چاہے یمن صرف نکہ یوت آسہ آمت پرن مثال رخصتی آس نہ گمس کہین تمہ پتہ تہ ام سند خاطر محرم اتھے پہ مصنفن اس ام پتہ کورمت بیان اور اس عبدی محرم آس اور ام تل چھ تران فکر کہ کی محرم آسان چھ یم عبدی آسان چھ یم ہمیشہ خاطر محرم آسان اور کی محرم آسان چھ تمن چھ ونان الا امد کینس مقررہ وقتس تان چھ تم محرم آسان امچ مثال یت ون سال تمس سی نکاح توتھ تان یوتان تم سن بیس اندر
چھا سو غیر محرمی مگر نکاح یی نہ تمس سٹن توتہ تان یوتان تم سنس بینی یا مثال گزری یا تمسی طلاق دن پتہ ہکی تم سنس ایم سنس بین سٹن نکاح کر یا اتھے پٹھن بینز چھ گھر واجنی ہنز یا باوز چھ گھر واجنی ہنز تمن چھ تم چھ محرم آسان یعنی تم تمن سٹ ہکو نہ نکاح کر توتہ تان یوتہ تان کیا اس یوتہ تان ہم نکاح اندر چھ سو تہند ہو نکاح پھوٹ ہم چھ سانی خطر پتہ حلال گسا اور ایم بچو بنا سبین آئی بھی کرابا نصب مانے گو رشتہ داری ذریعہ نصب ذریعہ محرم آسان دپان فل محرم ہوا الاب آگو مول ول ابن بیگ نیچو ول اخو بوئے ول امو پیتر وبن الاخ گو بابتر بوئے سن نیچو وبن الاخت بینتر بین ہن نیچو ول خالو مام یم چھ سات یم محرم آسان چھ بن نصب یم محرم چھ ایک زانی آسان کم ذریعہ یم چھ آسان نصب ذریعہ اور اتھے پٹھ چھ زین تہ ایکس مردس خاطر مول سن بدل کس چھ موج اتھے پٹھ کور اتھے پٹھ بینی اتھے پٹھ چھ پوہ اتھے پٹھ ابن الاخ سن بدل کس یی بابز اتھے پٹھ یی بینز اتھے پٹھ چھ ماس ٹھیک چھ یم سارے چھ محرم آسان ایکس مردس خاطر گو یہ گو نصب کے ذریعہ کس چھ محرم آسان اکس زانہ یعنی اکس زانہ ست ہیکہ مول تہ نیچو تہ بوے تہ اس پائی اتھے پٹھ بابتر تہ بینتر تہ یم ہیکن امس ست حجس گھت یم ہیکن امس ست حجس یا یم ہیکن امس ست روزت آرام سان ات مز چھ کان حرج کی ایم پتہ چھ مصنف بیان کران او سبب مباح یا مباح جائز سبب کے ذریعہ دپا السبب المباح ینحصر فی شیئین یس جائز سبب چھ تات مز چھ ز چیز یوان الرضا المصاحرہ یعنی آگئی رضاعت بیہ گئی مصاحرہ رضاعت گو دود چن کے ذریعہ اور مصاحرہ گو نکاح کے ذریعہ اور یس حرمت رضاعت ذریعہ چھ سو چھ سوئی حرمت آسان یس نصب کے ذریعہ یعنی رشتہ کے ذریعہ یس تہ رشتہ اس پیٹھ حرام گسان چھ اگر اس کانسی زانی ہن دود چو ٹھیک چھ تم سن ذریعہ تہ گسہ سوری سو رشتہ حرام تات مز چھ کان تخصیص آسان یا الگ آسان بلکہ تم سن سوری رشتہ گسان چھ تتھے پیٹھ حرام یم اکس زانی خاطر پنہ رشتہ کے ذریعہ حرام آسان چھ یعنی اگر ایم کانسی زانی مثال دود چو ایم سن مول چھ امس مول دود مول ایم سن بوئے چھ امس دود بوئے ایم سن یس امس زانی ہند بوئے چھ سو بنی امس مام ٹھیک چھ یس امس زانی ہند خاندار آس تم سو بنی امس دود پیتر یت ونو کت چھ سمجھ یوان اتھے پاٹھ یم ساری رشتہ چھ گسان یم نصب زکی ذریعہ حرام گسان چھ تم چھ رضاعت ذریعہ تہ کیا گسان حرام امچ دلیل چھ متفق علیہ حدیث امرا چھ بیان کران دپا ان عائشہ تہ اخبرت تھا کہ اما عائشہ رضی اللہ تعالیٰ عنہ صٲبن دس تمن خبر کہ ان رسول اللہ صلی اللہ علیہ وسلم کان عندها کہ نبی اکرم صلی اللہ علیہ وسلم نش تمن نش بہت اما عائشہ اس نشن و انہا سمعت صوت رجل اما عائشہ بوز اکس مرد سنز کتھ آواز بوز تم یستعذنو فی بیت حفصہ یس اجازت اس مگان حفصہ رضی اللہ تعالیٰ عنہ سن گھر اسن خاطر حفصہ تہ اس گھر واجن رضی اللہ تعالیٰ عنہ سنس پیغمبر نبی اکرم صلی اللہ علیہ وسلم اور کور کم سنز عمر بن خطاب رضی اللہ تعالیٰ قالت عائشہ تو عائشہ چھ عرض کران دپان مے وون فقلت یا رسول اللہ صلی اللہ علیہ وسلم ھذا رجل یستعذن فی بیتک یز چھ کستان مرد شخص یس اجازت منگان چھ تہند گھر اسنک نبی اکرم صلی اللہ علیہ وسلم فرمو اراہو فلانن یعنی مے چھ باسان یہ چھ فلان مے چھ باسان یہ چھ فلان اور سو کیا اس لعم حفصتا من الرضاعہ یس حفصہ اس دود بیتر یعنی یمس زانہ حفصہ رضی اللہ تعالیٰ عنہ صٲبن دود اس چومت تم سندس خاندار سن بوئے یعنی مول سن وین دود مول سن بوئے گو یہ کیا بنو یہ بنو دود پیتر فقالت عائشہ عائشہ چھ عرض کران رضی اللہ تعالیٰ عنہ یا رسول اللہ صلی اللہ علیہ وسلم لو کان فلان حیا اگر اس فلان تیلی زندہ آسیا اور اشار چھو یس ام سن لی امہا من الرضا یس اما عائشہ رضی اللہ تعالیٰ عنہ دود پیتر اس دخل علیہ سو ہیکیا داخل گژھت اس پیٹھ یعنی سو ہیکیا سنس گھرس مز اچت رسول اللہ صلی اللہ علیہ وسلم فرمو نعم
Beşek inne raza'ata tuharrimu ma tuharrimul bilada. Raza açça her kan surişte haram karan yus zun haram karan. Ayka samjh. Ete porç muttafakun aleyh hadis amma Ayşe çe bayan karan daba inna aflaha yususa afla voz aflaha çuna aha abil Qays yus boy obu Qays aflaha voz boy kemis obul Qays ba istazana aliya ba'da ma nazala al hijab daba tem sos manga ijazat sun gar asunuk em pat ki hijab ch ayatas nazil gums em tal sutran fikri ki sahabiyatan maz yani yuthi hukum nazil us gasan yuthi hukum nazil gasya tem pat osnu insanas kan choice rozan aur yim mujus mumin asan chu yel temis shariatuk hukum aav em pat chun emis کانت چیز ایم کو ٹوٹ آسان کہیں مومنس یل شریعت حکم آو ایم پتھ چھو پانی زندگی کھوت تی ٹوٹ آسان پانی زوب کھوت تی ٹوٹ آسان شریعت حکم کیازی آت حکم اس پیٹن چھو دار مدار ایم سلی جنت جہنم اما عائشہ چھ بیان کران افلاح یوس چھو ابو القیسن بوئی ساسوس اجازت وانگان علی یا میں پیٹھ یعنی باعت تہون گار بعد ما نزل الحجاب یہ ایم پتھ کی حجاب چھ آیت آس نازل گم چھو فقول تو مے ون والله اللہ تعالی سن قسم لا اذن له حتى استاذن رسول الله تو تتان دم نمس اجازت اندر اسنو کہین یتان بہ اجازت مگ نبی اکرم صلی اللہ علیہ وسلم کی تعلیم گچ آسن اس تہ پنن گھر کین دس کہ میان پتہ اگر کا غیر مرد یی تم شن اجازت دین اندر اسنس پتہ کنس مشکل گسن گس بغیرت چھس مرد دویو چھس مرد یس وانی کنس زنا سے اب کے پرواہ چھن کے ٹھیک ہے یہ کو مجلس برابر ایدے چھ بو ای گئی دویو سیت ای گئی بغیر تی کہ کا مرد دی پنے گھر کن مستوراتن ی تعلیم چاہے سو موجی آسے چاہے سو بنی آسے چاہے کور آسے چاہے گھرواجن آسے اور اما عائشہ رضی اللہ تعالی عنہ وجودی ارے اوتان اما عائشہ رضی اللہ تعالیٰ سے حجاب آیت پائے امس ہو معاملہ پائے کہین امس کت پہ عمل کر انسان سے تت پہ عمل کر امس پائی یہ مکلف امک امس پگہ ات متعلق اما عائشہ ون ول پتہ وچو کیا ون توتان دمس اجازت یوتان بہت مسئلہ پرس کمس نبی اکرم صلی اللہ علیہ وسلم کیا مے پائے کہ یہ ہیکن اچت کہین بس حجاب حکم اللہ تعالیٰ کورمت بس اس لیے سیود گھر کن ون میان پتہ یہ کن نت کن ٹائم یہ سٹارٹ کر یہ ساری ون دپان نز ہتحز کت حض ونکس نا عام اس ترو تم صوفی ووفی تم ہچی کتھا بیا گو مثال یم پنس منس موحد ون پہ تم تنہ تم تیتہ تم یہ ون تل گفن مز بہن آز کت چل یہ ون آز کت چل شریعت یہ کلمہ کفر نعوذ باللہ من ذالک یعنی ام مطلب گو شریعت ٹائم مکلو اللہ تعالیٰ سند دین ٹائم مکلو سو گو ختم آز زمان یوتا فارورڈ کہ نعوذ باللہ من ذالک نقل کفر کفر نہ باشد کہ رب سن دین رب سن شریعت اس سو بنے وہ بیک ورڈ نعوذ باللہ یہ ونان پتہ نز چلو نہیں کہین ام نئی نہیں کوروی نہیں کہین دنیا رچان اور دینس لت مول کر کان تمس یون آس سی تم وز یمس بہ گرس مز آس مرد گرس مز آس کیا مان زنان سب امس کیا مان ماج وز یت مین موج کور بین گھر واجن گرس اندر کنی زنی آمس کیا کرنے تور مگر یہ گھر بغیرت مرد آن یہ گھر بغیرت تو دویوس آن اس ون کیا پہ مزہ کنس فون ہے ٹھیک بہت نبر تین درامت ہے اتھ حس پہ گھر واجن ون گھر واجن یا ماج یا بین کر فون دس امس دیز چائے امس کر خطر دری اکی بہ آس مے لگہ اوڑی گنٹ ہوچ گھر بہت بغیرت انسان مے تہ گھر مے پنہ گھر واجن ووت کھانا تی نبر پہ کر جواب اندر دن اسن گھن مشکل ات من گڈ اس رج کر اللہ تعالیٰ تمہ پتہ گئی دنیا لوگ رز کر
اور خاص کر اتھ مز گسن ان سان یم مسلمان خاتون چھ تم تہ گسن اتھ مز حساس آس اور واللہ ثم واللہ یعنی شوش و یعنی بس پرناواں چاہے لڑکہ تہ کور تہ یل کورین چھ نہ یوان یہ سمجھ کانہ چیز تم چھ پتہ تہ مز زبردست ٹونچ بنان ٹھیک کمپرومائز ایس کران مرد پس پٹ چھ ایسی بیگ چاہے پرنا پرنس مز وچھ مے تہ مز تہ وچھ مے کور برونٹھ چاہے یمن دینی معاملاتن مز حساس تتھ مز تہ وچھ مے تم زیادہ مضبوط گژھان بعض اوقات لڑکن ہند کھوتہ مردن ہند کھوتہ سو چھ ونان نہ بہ دم نہ امس آسن کہین بہ کر نہ امس آسن کہین تمہ چھ مجبور کران پتہ بعض اوقات بوئے تمہ چھ مجبور کران بعض اوقات خاندر نہ یہ چلی نہ تمہ چھ مجبور کران بعض اوقات پتہ وری نہ یہ چلی یتھ گھرس اندر اور یہ تمس مالس ماج تہ تاون آسان اس ونان چھ نہ اس دنیا وچھان ونان دنیا گھس آسن نوکری گھس آسن اصل پاٹ کران دیندار بن پتہ تہ پرواہ کیا چھ ریش تھی پتہ تہ نماز پری پتہ تہ مگر نوکری نوکری چھس مال چھس یہ گوڈے لت مونڈ کرت نیرا نبی اکرم صلی اللہ علیہ وسلم فرمو داتن یت مز فرمو فضفر بذات دین ترجیح ازو کت دیون ترجیح ازو دین از دیون اس لیے چھو سانی ماج بینی کور تم گسن حساس آسن نز یور نہ کین ژے کیا کم یہ یمس تہ سمکن چھ میانس مولی چھ سمکن یل سی اتی یل می بہ میانس بہ چھ سمکن یل تمس سو آسی تم ویزی خاندارس میانس چھ سمکن سو آسی چیری اتی تانی کینی رو بس ات مز چھ لحاظ برحال اما عائشہ چھ بیان کران دپن لا اذن له حتى استاذن رسول اللہ صلی اللہ علیہ وسلم فإن أخا أبي القيس ليس هو أرضعني أما عائشہ چھ پنی جائے قیاس کران دپن کیاز کہ اس ابو القیس سند بوئے چھ تم چھ مے دود دیتمت کین ولیکن ارضعتنی امرأة أبي القيس مگر مے چھ دود دیتمت ابو القیس زنی مے چھ ہن دود دیتمت یہ چھ میانہ خاطر غیر محرم یہ اما عائشہ رضی اللہ تعالی عنہا پانہ سۭتۍ قیاس کرن دپن فدخل علی رسول اللہ بس داخل گو نبی اکرم صلی اللہ علیہ وسلم یمن پہ فقل تو مے کور عرض یا رسول اللہ صلی اللہ علیہ وسلم ان الرجل ليس هو ارضعني فلن شخص حس یم نہ مے دود دیتمت کہین ولکن ارضعتنی امراته مگر دود چھ مے دیتمت تم سنز زنی اور ایم پتہ چھ نبی اکرم صلی اللہ علیہ وسلم امس فرمان یعنی ایم کور یہ سوری معاملہ پیش کہ ات پہ معاملہ نبی اکرم صلی اللہ علیہ وسلم فرمو اذنی له تمس دی ژ اجازت آسنک فإنه عمک سوشی تو پیتر یعنی سوشی تو کس پیتر سوشی تو دد پیتر قریبت یمینک یعنی یہ چھ اکہ حساب سو یعنی ژے پی دچن ساتس لاری رب یہ چھ سو ات پہ ون ہن پی نس وس ژے کیا کرو کشر پہ ات پہ سو ون بعض اتے پہ چھ یہ عربکس اندر قریبت یمینک اور ام پتہ عروہ رضی اللہ تعالیٰ عنہ بیان کران دپن قال عروہ تو فبذلک کانت عائشہ تقول دپن امس پتہ اما عائشہ رضی اللہ تعالیٰ عنہ سن فرماوان حرموا من الرضاء ما يحرم من النسب یعنی رضا اچھا ہر کانہ رشتہ حرام بناوان اس حرام بناوان چھ رشتہ نسب سوئی ولادت اور ام پتہ وین مصنف بیان کران اس محارم چھ آسان بالمصاحرہ نکاح کے ذریعے تم چھ ژور اک چھ ابو زوج المرأتی زنی ہندس یس زنی ہند خاندار کنسی خاتون ہند خاندار چھ ام سن مول یمس اس ونان چھ ہیرب اور یہ چھ عبدی محرم اگر خاندار مری تہ یہ ہیکہ ات گھرس اندر روزت ٹھیک چھ عبدی محرم آسان خاندار مرن پتہ ہیکہ نہ کانہہ ہیرب سے نکاح کرت و ابن زوج المرأتی یعنی اس اکھ زن آسے ام سندس خاندار سن نیچو یا تہ ہیکہ امس پن نیچو اسیت یا تہ ہیکہ اس اگر امس بی اور نیچو سوت اس وزوج ام المرأتی اور اکھ زن یس چھ ام سند ماج ہند خاندار یعنی اگر ام سند ماج پتہ بیاکھ نکاح کور کن وجہ سۭتۍ طلاق کی وجہ سۭتۍ یا خاندار گزرو سو تم کور ام سند ماج کور بیاکھ نکاح سو بنیو ام سند سو بنیو ام سن محرم اور وزوج بنت المرأتی اور بیئی ایک زنی ہند کوری ہند خاندار یتھ اس ونان چھ کیا زانتو ٹھیک چھا یعنی ہش یس آسان چھ
Yit çeke. Abdi mahram. Herbab tu şu abdi mahram zayni khatrı. Or ekis ladkas khatrı çu. Panin haşt asan. Abdi mahram. Or em pat çu patu. Yusufen man to ekis khandar sun usul asan. Yeli em sun muval go herbab. Yuchu mahram. Yem men usul asan. Yem men hür hür khasan. Bıdı bab. Jada bıdı bab pati. Yem asan tim ti kash. Tim ti çu mahram. Mahram. Or yuthi patu. Neci venin duvon aysi. Yem neçiv çı, or yem patem sin neçu. Timti kaşı emsin khatırı, timti çı emsin khatırı, mahram. Çeyi çı, sirif şu atmaz ak çiğiz, yem çuvar çına. Ak go, yem o masi tre asan, yem sirif akd ki vajasıdan mahram bana. Yani nikah go to mahram bani. Agar ne ruksati gaydi ki hiin. Agar ne khalavat gaiti ki hiin, tempati chi mahram asan. Sugo herbab, sugo khandar sund nechu, or bego su, yetsasvaro, zamto. Yim bani mahram. Pati us ak bachan chu sukus vone, maj hund khandar, agar dem bega ne kaha. Yichunu tota tayin mahram banan ki hiin, yota tayin su emsini maj sikin khalavat iktiyar kar. Yani su emsiten khalavat mani bu, yota ne su emsiten başiri takazı. Misal kans insan şu emişe kuhur ya emsin maji korvan bi ak nikah win ko nikhu yo ruksati gayne ki ja agar emis ruksati karna bronthi khalwat karna bronthi emis talaq dut em pache emis khatri emsus kuhur halal ye emsin kuhur nikah kare ye viz em nafran emsin maji sitan khalwat ikhtiyar kar bas ho gaye emis khatri batma em pache ek nahi emsin nikah kare go clear awaz samajh yemchi maharim as en batı musannifin kurmut sababın mubahun or yüz cahiz sabab asan çoğur atmaz şifatı mutaddit çiğiz amit tim sari çiğiz hekamiyetet bayan tikarit kihin or naşu demik zorur thi atmaz şu asan ki agar kansi insanın kansi badkari kar Allah tala bache ak insan şu emkar kansi den badkari emsiz muvaj baniye emsin khadr mahara atmaz şu ahli ilmin iktila. Yani et pardon, khandar, pani garvaj, ekisi nikah karan çu, patsu su nikah go, emsiz muaj bani, emsiz hash, ik cha? Agar temiz zani kan kuvur ay, so kya bani emsiz? So bani emsiz kuvur, or. Et pardon, şu anan, ye mamla diye, ki agar kansi mardan, kansi zani sitin bat kari kar. Kya oluma şu anan, nasa emsiz muaj yosu, so gay emsiz khatra abdi mahara. Agar atma şu, raja ra yehi ki, nasa, su hekne gachit, suçun bana emsin khadr mahram ki aur atma shu surah nisa jo ayat hai 24 ayat mein inshallah taala ye bayan karan wa uhilla lakum ma waraa zalikum yani tahmazi muharramat ay bayan karan tem bach Allah taala bayan karan wa uhilla lakum aur halal cho tohni khadr ma waraa zalikum yus yimo warai baaki zanish tem cho tohni khadr halal ite pach bi akiman al wat'u shubha al wat'u bi shubha yani agar kah kah sitan قربت اختیار کاری شبہ کی وجہ سے شیا تم ذریعہ شو یعنی یمش ونا یشو گسان امسن خطر محرم امش مثال چھ یت کہ رسول اللہ صلی اللہ علیہ وسلم دور اس اندر گو لڑکس تو کوریو نکاح کرن یم کور نکاح تی یم چھ مثال ٹائم تو گزاران پانہ سے اور ایم پت آئی کہ زن ایمون مشمو دونونی اکوٹے دو دت گنئی مسئلہ رسول اللہ صلی اللہ علیہ وسلم اور نکاح فسخ کر کہ مے الگ الگ کر اتمز چھ پتہ علماء بیان کرن کہ yos yu şu yani yos emis baniyma işimiz doğdu beyin. İşte nikahı fasık kar. Or atmaz ki patı var ya zil tafsir. Agar yi doğdu beyin içe emsin muha çe içe emsin khadra. Yi bani emsin khadra mahram yitek pardhan ki mamla. Yi şu atmaz ki patı var ya zil tafsir. İnşallah tokun gasan da isken su şu gayr zoruri. Mün ki sani khadra. Na çon fikim ilmasma şun gayr zoruri. Em bachu musanni bayan kara da ba va yushtaratu lil mahrami ma yali aur sharat chi mahramas kard mahram kya kyut kyut gase temis mas kya kya gasan cheez asin sifat kya gasan temis asin ipor es pat kun yetit paravas mein tafsila gannuk an yakuna musliman su kya gasa asu su gas musliman asu ak ahli ilman hi zraj hai ki su gas musliman asu agar kafir asu su bani mahram magar raja raja cha yahi teman ulama ne tum chana nasa yushun sahi ki agar kan kafir mol chu aur kur se musliman ye mol chu tempat emis mahram ye tempat emis safar kare ais hakon emis wanit ki chahe kan panis mol se gachit
اِتھے پٲٹھۍ اگر اپوزِٹ چھُ مول چھُ مُسلمان کوٗر چھِ وۄنۍ کٲفرٕے یہِ چھُ تَمہِ پَتہٕ تٔمۍ سٕنٛدِ خٲطرٕ محرم روزان کَتھ چھا سَمجھ یِوان البتہ وۄنۍ چھُ پَتہٕ معاملہٕ آسان کہِ یُس بروسُک معاملہٕ چھُ یا اَمانُک معاملہٕ چھُ تِتھ کانٛہہ معاملہٕ چھِ مگر تَمہِ پَتہٕ تہِ وَنو أسۍ کہِ یُس کٲفِر اگر مول چھُ سُہ چھُ پنٛنہِ کورِ خٲطرٕ مُسلمان کورِ خٲطرٕ محرمٕے روزان یِتھَے پٲٹھۍ اگر کانٛہہ کٲفِر بوے چھُ سُہ چھُ پنٛنہِ مُسلمان بیٚنہِ خٲطرٕ محرمٕے روزان تٔمۍ سٕنٛز حُرمت چھَنہٕ اَمہِ کہِ یعنی اَتھ چھِ وَنان الاختلاف اختلافن فی دیٖن دیٖنَس منٛز اِختِلاف کَرنہٕ کہِ وجہ سۭتۍ گژھِ نہٕ یِہُنٛد رِشتہٕ ختم کِہیٖنۍ یعنی سُہ حُرمت چھِ تَمہِ پَتہٕ یِتھ پٲٹھۍ کانٛہہ زٔنۍ چھےٚ موج چھےٚ أمِس بَنیو نیٚچوٗ مُسلمان موج چھےٚ کٲفِر مگر تَمہِ پَتہٕ تہِ چھِ أمِس موجی تہٕ ہُہ چھُ أمۍ سُنٛد نیٚچوٗ دوٚیِم چھُ اَنہِ یقوٗنا بالِغن وۄنۍ اگر رِشتَس منٛز آسہِ یہِ معاملہٕ تیٚلہِ چھُنہٕ یہِ مَسلہٕ کِہیٖنۍ اگر وۄنۍ رِشتہٕ نٮ۪بر آسہِ کانٛہہ کٲفِر ہیٚکہِ نہٕ بٔنِتھ یُس محرم آسہِ سُہ ہیٚکہِ نہٕ کٲفِر ٲسِتھ کٲفِرَس سۭتۍ ہیٚکہِ کیٛاہ رِشتَے آسہِ گۄڈٕ اِنسانَس دوٚیِم چھُ اَنہِ یقوٗنا بالِغن کہِ یہِ کیٛاہ گژھِ آسُن یہِ گژھِ آسُن بالِغ اور اَتھ منٛز پوٚر اَسہِ کہِ یُس صغیٖر چھُ اگر سُہ محرم تہِ آسہِ مِثال کٲنٛسہِ اِنسان کٲنٛسہِ زَنہِ چھُ بیٚنتھٕر أمِس چھُ بابتھٕر مگر یہِ چھُ 7 وُہُر بعض اوقات چھِ کَران یہِ تہِ وٕچھِو تِم چھِ وَنان وَلہٕ بہٕ نِمَن یِہوٚے پانَس سۭتۍ حَجَس حالانٛکہِ سُہ چھُنہٕ آسان محرم چھُ سُہ آسان مگر ییٚمہِ وجہ سۭتۍ أمِس محرم سۭتۍ چھُ نیُن حَجہِ خٲطرٕ سُہ چیٖز چھُنہٕ أمِس منٛز تِم صِفات چھِنہٕ أمِس منٛز گوٚو اگر یہِ صغیٖر محرم تہِ آسہِ مگر أمِس گژھِ سُہ چیٖز حٲصِل گژھُن ییٚمہِ خٲطرٕ یہِ محرم سۭتۍ چھُ نیُن ترٛیُم اَنہِ یقوٗنا عاقِلن کوٚر نہٕ اَسہِ پَتھ کُن مجنوٗن گژھِ نہٕ آسُن یہِ چھا یہِ نی کٲنٛسہِ تٔمِس نَفرَس سۭتۍ یُس مجنوٗن آسہِ پَتہٕ چھُ سُہ ژھانٛڈُن تَتہِ حاجت عُمرہ روزِ تٔتی تَتہِ مٔنٛزۍ اَصلٕکۍ راوان تِم نہٕ یِوان اَتھِ یہِ چھا پَتہٕ چھَنہٕ کَتھٕے یُس وۄنۍ اللہ تعالیٰ سٕنٛدِ مرضی مُطٲبِق تٔمۍ سٕنٛز عقلہِ آسہِ فساد اور حنابِلا اور یِم احنافن نزدیٖک یا یِم معاصِر علماہن نزدیٖک یِم وَنان چھِ کہِ محرم ہسا چھُ حجہِ کہِ وجوٗب خٲطرٕ اگر نہٕ یِم شرط آیہِ کٲنٛسہِ زَنہِ خٲطرٕ تٔمۍ سٕنٛدِس محرمَس منٛز لَبنہٕ کِہیٖنۍ یا أمِس چھُنہٕ محرم کِہیٖنۍ نہٕ تِم چھِ بیان کَران أمِس پٮ۪ٹھ چھُنہٕ حج واجِب گژھٲنی أمِس پٮ۪ٹھ چھُنہٕ حج واجِب گژھان یہِ چھُ حجہِ خٲطرٕ ٹھیٖک چھا وۄنۍ چھِ اَتھ منٛز کینٛہہ مَسلہٕ کہِ اَگرے بعض اوقات مِثال کے طور پَر کانٛہہ اِنسان چھُ أمِس چھِ کانٛہہ زٔنۍ وَنان یُس أمۍ سٕنٛدِ خٲطرٕ محرم چھےٚ اور یہِ چھُ تٔمۍ سٕنٛدِ خٲطرٕ محرم سۄ چھِ وَنان کٲنٛسہِ کہِ مِثال کے طور پَر مےٚ وَنہِ پَنٕنۍ پۄپھ پَنٕنۍ مٲنٛس سۄ وَنہِ مےٚ ژٕ یہِ مےٚ سۭتۍ ییٖژاہ حَجَس خرچہٕ لَگی سُہ دِمہٕ بہٕ مےٚ چھُنہٕ حَجَس خٲطرٕ سۭتۍ کٕہٕنۍ ٹھیٖک چھا ژٕ یہِ مےٚ سۭتۍ اَتھ منٛز چھِ پَتہٕ یِوان مَسلہٕ کہِ أمِس پٮ۪ٹھ چھا لازِم گژھان کہِ أمِس چھُ أمِس گژھُن أمِس سۭتۍ علماء چھِ بیان کَران نہ أمِس گژھِ نہٕ لازِم لازِم چھُ ہُمِس واجِب چھُ ہُمِس پٮ۪ٹھ ییٚمِس پٮ۪ٹھ چھُنہٕ واجِب اگر یہِ گژھِ بہتر چھُ اگر یہِ گژھِ بہتر چھُ اور اگر وۄنۍ کٲنٛسہِ اِنسانَس یُتھ موقعہٕ میلہِ ہورٕ آسہِ تٔمِس پنٛنِس معیشتَس یا کُنہِ گریلوٗ معاملاتَن یا تِمَن پٮ۪ٹھ آسہِ نہٕ اَثر پٮ۪وان تیٚلہِ چھُ بہتر أمِس چھُنہ مُفتَس منٛز حج کَرُن کَتھ چھا سَمجھ یِوان تیٚلہِ چھُ بہتر اور بیٚیہِ چھُ یہِ احسان کَران بیٚیِس پنٛنِس قریٖبی رِشتہٕ دارَس سۭتۍ یعنی یُس أمِس محرم چھُ ماس پۄپھ یہِ چھِ یَتھ أسۍ وَنان چھِ اَنٛگ ٲشناو کٲشِر پٲٹھۍ اگر موج گُزرِ اَمہِ پَتہٕ چھُ آمُت حُسنہِ سلوٗک کَرنُک کٔمِس سۭتۍ معاملہٕ ماسہِ سۭتۍ یِتھَے پٲٹھۍ پۄپھِ ہُنٛد حق کَتھ چھا سَمجھ یِوان اَمہِ پَتہٕ چھُ ییٚتہِ چھُ وٕچھِو تُہۍ کہِ رسول اللہ صلی اللہ علیہ وسلمو فرمو کہِ یعنی تٔمِس صحابِیَس ییٚلہِ سُہ پَتھ پَہن آو تٔمِس اوس گوٚمُت ژیر اور رسول اللہ کیٛاہ فرمو کانٛہہ ؤتھِو اور أمِس سۭتۍ پٔرِو جماعت نٮ۪ماز تٔمۍ سٕنٛدِ خٲطرٕ بَنہِ یہِ کیٛاہ صدقہٕ یعنی أکِس مُسلمانَس آرام واتناوُن آسٲیِش واتناوُن سُہ مُشکِلات منٛز دوٗر کَرُن تٔمِس اگر کانٛہہ پریشٲنی آسہِ تَتھ منٛز تٔمِس وُسعت پٲدٕ کَرٕنۍ یہِ چھُ مُستحب یہِ چھُ بہتر عمل اَتھ پٮ۪ٹھ چھُ اِنسانَس اجر عظیٖم میلان ٹھیٖک چھا گوٚو اگر وۄنۍ ییٚلہِ پنٛنِس انٛگ ٲشناوَس محرم یُس آسہِ ماس پۄپھ آسہِ یُتھُے کانٛہہ محرم آسہِ أمِس آسہِ سانہِ ذٔریعہِ آرام واتان تَمہِ وِزِ چھُ بہتر کہِ أسۍ گژھو تٔمِس سۭتۍ مگر واجِب چھُنہٕ أمِس پٮ۪ٹھ یہِ کِہیٖنۍ أسۍ ہٮ۪کو نہٕ أمِس ؤنِتھ ژےٚ چھُے ضروٗری أمِس سۭتۍ گژھُن بَڑِ پَہَم سُہ پوٚر نہ اَسہِ کہِ تَتھ چھُ علما وَنان بہتر چھُ سُہ نِیِن ییٚمہِ حاج اَسہِ کوٚرمُت کیٚنٛہہ چھِ وَنان نہ ہیٚکہِ گٔژھِتھ اگر یہِ پانہٕ اَتھ لایق چھُنہٕ کِہیٖنۍ کہِ یہِ ہیٚکہِ حج کٔرِتھ تیٚلہِ ہیٚکہِ گٔژھِتھ تیٚلہِ اگر یہِ نیت کَرِ أمۍ سُنٛد حج تہِ وَسہِ نہٕ مگر اَصلَن چھُنہٕ أمِس پَنُن حج واجِب گوٚمُت وٕنہِ کِہیٖنۍ تیٚلہِ ہیٚکہِ یہِ ہُمِس سۭتۍ حجَس گٔژھِتھ
اور بعض علماء چھ بیان کران بل یلزم یلزمہ بلکہ امس اسن چھ لازم یہ گژھہ امس پتہ چھ تم دلیل دیوان یس اس حدیث پاک کن پور یم رسول اللہ صلی اللہ علیہ وسلم فرمو کہ زین کرن سفر یوتانی تمس محرم اس تم صحابین کر عرض یا رسول اللہ صلی اللہ علیہ وسلم زین چھ حجز گمت اور بو چھ یپر فلن جہاد خاطر آمد نامنیٹ کر نبی اکرم کیا فرمو سو گاس چھ کر پنی زان سیدن حج مگر اچھ پتہ اہل علم یہ بیان کران کہ یس ہس سوس امس پن مہ زین گمت یس درامت ام اس پانس پٹ لازم کرمت حج یہ ہکن ون حج مز واپس نیرت تیشن بیان کران قران واتم الحج بل عمرتا یعنی یل تو حج عمرہ سٹارٹ کریو یہ کریو مکمل یہ ہکن مز باغ تراون چھن یتھے پٹھن کہ امی فرمان نبی اکرم صلی اللہ علیہ وسلم گس گس سکر دیم سیدن حج یہ پہ بیا مسلہ ات من زن مستطیع وما محرم یہ استطاعت تھوان اور امس محرم یعنی امس سی ہے ممکن امس سی محرم گھت کہ اس امس حج ہے کرن یت پہ بوئے وغیرہ چھ مگر امس خاندار دان اجازت ات من کیا مسل یہ کن تہ معاملس اندر یت واجب آتت ہوں کس تی سندس حکمس ترجیح دت یت واجب کم آ تتت ہوں کس حکمس ترجیح دت یت نفل آگر کھان زان امس نفلی حج کر نفلی عمرہ کر اور امس دی خاندار اجازت امس ونان مول پک بنی مت بوئے ونان پک بنی مت خاندار ونس نا کہین گھن امس خاندار سن مان کیا واجب اور یہ گزان ہور نفلی عبادت کرنے خاطر امس یہ سو عمل کریں ات پہ سیامس اندر پور اخ زن ہوں خاندار سی اجازت ور نفلی روز تھی امس گوڑ خاندارس اجازت منگن اگر وی تم تھومت اور خاندارن ون دہلی تمس گو بشر تقاض سہ ون امس امس سی معاملہ کر اور ام پہ مسن بیان کر و ان ماتا من لزمہ اگر وہ گزرے گزرو من لزمہ یمس پہ یہ حج تو عمرہ اتن دون ہند سیگ حالانکہ اس ووت حج یوت واجب گھن و ان ماتا من لزمہ اخرجا من ترکتہ تیل یہ تم سند ترکہ مز یہ کڑنا اور یعنی یمس مز یہ مکمل شروط گئی اور ام پتہ گزرو سو اور ام پتہ یہ ام سند وراثت مز یہ چیز کڑنا اور تمہ دلیل پتھ کم تیس پرمز بخاری روایت ابن عباس بیان کران ان امرأتا من جحینہ جاءت الی النبی صلی اللہ علیہ وسلم جحینہ قبیلہ اخ زن آئی نبی اکرم صلی اللہ علیہ وسلم نشن فقالت عرض کرون ان امی نظرت ان تحج کہ اس مین موج تمس نظر مانم کہ سو کر حج فلم تحج حتا مات تم کور حج کی یوتن سہ گزرے اف احج انہا کیا بہ کرا تم سن بدل حج قال نعم فرموس آ حجی انہا ژ کر تم سن بدل حج ارائیت چین کیا رائے چھ لوکان علی امک دین کہ اگر چانی ماج پہ قرض آسہ اکنتی قاضیتن کیا ژ کر ہک نہ سہ پور اقض اللہ اس لیے اللہ تعالیٰ سن قرض کرو پور فاللہ احق بالوفا اللہ تعالیٰ چھ زیادہ حق تھوان کہ تم سن قرض یہ پور یعنی گو یعنی اگر کا انسان امس پہ حج واجب گومت امس اگر یہ گزرو حج کور نا ام کہین ام سند مال اس راس المال اس وراثت تر گڑ یہ تم من حج پونس کڑنے سی یہ گڑ کا مقرر کرنا اس ام سند بدل حج تم پتہ یہ بگر وراثت اگر کنس وراثت مثال یہ پانچ لچھ روپیے امس پہ حج واجب گومت یہ گڑ کیا کرنا گڑ یہ حج کرنا اتھے پہ گڑ قرض قرض وچن وراثت کن مسائل مجھ اگر اللہ تعالیٰ توفیق دن کن وز پو یا یس مز یہ اہس وراثت معاملہ تھی تم وز پو ان شاء اللہ تفصیل یعنی اگر کنس قرض اس مثال اگر کنس وراثت دہ لچھ روپیے امس قرض تہ دہ لچھ روپیے یہ دہ لچھ روپیے یہ گڑ قرض دارس دن وار سن خطر روز نا کہین ٹھیک ہے یوت تیز گڑ امس قرض نفر والو توتان یہ اتھے پہ اور اگر وہ کنس فرض حج اس کورم تم پہ پی کہ حج کس لٹ فرض گسان زندگی اندر اکی لٹ ٹھیک ہے مثال کھانا انسان ون ہے بہت دپا بہت ام حج کورمت یہ ویسے بہت دپا بہت ہا بیاق حج ام وون یعنی امس نیت بہت ہا بیاق حج امس پہ گو نا یہ واجب یوتھ تان کھانا ون بہت نظر مانان کہ بہت حج تیل یہ واجب گھن تیل ضروری تیل ام سند ترکہ مز کڑن یہ اگرچہ ام فرض حج کورمت تہ تیل تم پہ تم سند وراثت کے مال مز یہ چیز کڑ
اور زنی ہندس معاملس مز وون اس یم ونان چھ کہ محرم چھ ام سند حج واجب گسن خطر واجب یا اور محرم اوس نہ کہین اگر یہ عرب پتی تہ اس زن مگر محرم چھ امس حج کرنے خطر سوت یل یہ گزرے ام سند مال مز چھ نہ پونس کڑن یم ونان چھ شوافیا یم ونان چھ نسا محرم چھ آسان ضروری ادا الحج لے ادا الحج حج ادا کرنے خطر چھ واجب سنا سوچن حج واجب گست خطر تیند حساب چھو کہ اگر یہ گزرے حج کرنے ام کہین مگر مال اوسوس تیل چھو ام سے ترکہ مز گوڑ مال کڑن اور یہ حج البتہ ابن قیم رحم اللہ صاحب ات کن چھ بیتی کہ علماء بیان گومت کہ اگر کانس انسانس استطاعت اس حج اوس واجب گومت ام پتی کرن حج کہین ات پر نمازن متعلق شام اور ام پتی کرن حج کہین نمازن متعلق چھ اس پورمت کان انسان چھو اہل علم ہز اخر آئے چھ کہ اخ انسان چھ مثال فجر نماز امس فجر نماز واجب گسان پنس ٹائمس پہ یوتھ طلوع فجر گو اور توت تان ہی فجر نماز پڑھ یوتھ آفتاب طلوع گس اگر نم توت نماز پڑھ بلا عذر ام پر نماز کہین ٹھیک امس توبہ کر امس پہ نماز پڑھن کی پہ یہ آفتاب کھس نماز نہ بلکہ امس توبہ کر ام کر کفر کم یعنی کہ امس لگو حکم کفر نا بلکہ ام سند ذریعہ گئی کفر کم گئی امس پہ امس توبہ کرن اور امس یہ کام کرن بی کی علماء بیان کر قزا تر بہتر یہ کر قزا ٹھیک ہے یہ کر قزا اگر یہ تمہیں پتہ مثال نماز پر یہ کر مگر یہ کفر کم کر اتھے پاس علماء ات متعلق تہ بیان کر خاص کر ابن قیم رحمہ اللہ صاحب تہ بیان کورمت تم بیان کر کہ اگر کان انسان اس امس استطاعت مال تہ جسمانی قوت تہ تمہیں پتہ تہ یہ حجس گسان خاص کر یور یت بری صغیرس اندر یہ حج کران یہ بڑھت کر حج پن زنکر اخن سہی ریٹائرڈ تمس گئی ریٹائرڈ تہ گمتس مے باسان اٹھ دہ وری تمس گمت ریٹائرڈ تہ گھ پہ من تمس ون سی ون تھو ریش رات اس تمس سفید ریش آمت ختم اس تھوڑا دن سی ون تھو نا ون تھو یہ بس تمس بتس دن پھش دپان نہ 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 بہ تھو نا ریش توت تان یوتان بہ اور یعنی یوتان بہ کر یوتان بہ حج کر ٹھیک اہل علم ہند فتوا دپان اس یہ ون کہ بہ کر یہ کم فلان ٹائم پتہ تمس پہ حکم کفر کیاز کہ یہ تیل تقدیرس انکار کر امس کت پی روز تیس کلس دن کن حالانکہ امس پہ واجب گمت کہانی کتا سمجھ یہ کر اتھے پہ پیارو تان و اگر کنس استطاعت اس اور ام کور نہ حج کن اور یہ مود یم علماء بیان کران اگر ام سند بدل پہ ہاتھ نفر تہ حج کر سہ وسن نفر امس وسی نم سن حج نفر ٹھیک ام اس نیت تہ کر ون کت ون ٹائم ون ٹائم ون حرام خوری کرن واریہ ون رشوت کھین واریہ ٹھیک ون مزہ کرن واریہ حج کرو پتہ کت بہم بہ تک ٹینٹس مجھے لانس تہ نژان آم چیز یم کام رکاوان انسانس گناہ رکاوان تمو نیک کامو نشن انسانس فکر تران بیس معمولی نیکی آسان بظاہر بظاہر یا ونان معمولی معمولی ونان ریش تھا مگر یہ ریش تھا دپ کتن گناہن نش انسانس بچاوان اگر نہ یہ ریش آ انسان سن تم گناہ کر یہ کلس پہ ٹوپ تھونی کتو گناہ نش بچاوان آج تیوتہ فتن کہ کوتہ اگر تونس تان کوٹن تان تہ ریش آ پہ پکہ وتہ تمہیں پہ تیس نا روزہ محفوظ کہین ٹھیک ہے مگر بچا وول کس بچاؤن یہ ریش یہ ٹور یہ امس دن تھو تلنا آج انسان ثنا معاملے خراب کر پانے پان یہ سٹھا ات سپد یہ معاملہ ام پہ وی میقات کہ کت علاقہ کس میقات میقات اور تمہیں پہ گھن احرام وغیرہ مسلے ون لگے ٹائم کتاب الحجس لگ یہ بوڑھ مسلہ اخ ات لگ ٹائم ان شاء اللہ کرو مکمل رب سند فضل سے اللہ تعالیٰ دمو کرو دعا ربا توفیق دے اصل پہ پرنا تہ اصل پہ سمجھن تہ اور اصل پہ مکمل کرن تہ توفیق دے ہادہ ما اندی واللہ عالم ان اللہ تعالیٰ عالم